نحمده ونصلى على رسول الكريم ونشهد أن لا إله إلا الله ونشهد أن محمدا عبده ورسوله. ناظرين كرام السلام عليكم ورحمة الله وبركاته. Adult Quranic Education Program ki ehtimam sich yu Qurani program tahe brot kan peshman karne to us az kal sura al ankabut paran to az parv sura al ankabut ayat number 53 pet ayat number 53 pet brot kan auz billahi minash shaitani rajim bismillahir rahmanir rahim allah taala sindina usit yus nihayat meherban sarvi khud bol raham karan bol chu و یستعجلونک بالعذاب اے محمد صلی اللہ علیہ وسلم یم کافر مشرکون مخاطب چھو تہ عذاب اس متعلق جلدی مچاون یا جلدی مطالبہ کرا وا عذاب انکوی ولو لا اجل مسمى اگر ن آسے تم خاطر اک وقت مقرر لجا اهم العذاب تے ایسے ایمان پر خبر کر عذاب آمد ولا یاتینہم بغتا ای سم ایمان عذاب اچانک وهم لا يشعرون يم ساتني من تمك شعور خيالي ايس يستعجلونك بالعذاب يمكن عذاب زي متلك جلدي مچاون وان جهنم يلدن بيس پر جهنم سے لا محيطتم بالكافرين يمن منكرين حقن پور لپیٹس گیر اسم زینت يوم يخشاهم العذاب يم دوزن يوه عذاب يمن ويل من فوقهم پیٹتی ومن تحت ارجلهم تو خرو تیل کنت و یقول ام پت ایمن ون زوکو عذاب ما کنتم زوکو ما کنتم تعمل چکی و مز تمک ی کی اسات دنیا اس اعمال رو کرن یا عباد الذین امنو ام پت اللہ تعالی فرما اے معنی مومن بندو ایمان ان والے بندو ان ارض واسعه پس پر میون زمین سٹا وسی فایا یعبدون پس کریم معنی اس بندگی كل نفس ذائقة الموت بيتي ياد هر كس نفس موتك مازي چاكون ثم إلينا ترجعون تم پتی آخر تو سايد نيز واپسي نيكون اسيكون والذين آمنوا وعملوا صالحات وهم دن يمو دن ايمان اسون مت بي اسن نيك عمل کرن ويل لنو باي بي انهم تمن کرو سفرهم ٹھکان يا بساو كستم من الجنة غرفا جنتر مز جلتكن بالا خانن تادن مقاماتن پیٹ تجری من تحتلن هر یم بین کند تلکن جایت نهر آسن روان دوان خالدین فیها یمن بالا درن مز تم آسن روزن همیش خطر نعم اجر العاملین کوتا رت بدلا عمل کرن والن سے خطر الذین صبروا تکه یمشن تیم یمون دنیا اس صبر کر وعلى ربهم يتوكلون بيمزن پنس پروردگار سي پر پور توكل بروس کرن صدق الله العظيم تو بيدي مو اكبر آياتنا وار توجه تند بيزن بزا پير پير تو عرض کرن شو زمتا دي کلاس شروع آئز گزن امسا دي قرآن شريف بغير ترجم بروت کرن راتون بغير ترجم ام پر جمني آياتن کن پن توجه مرکوز کرن يزن اس آس پران شو سوري آلان کبود آيات نمبر 53 اكبر بي بسم الله الرحمن الرحيم ويستعجلونك بالعذاب اي محمد صلى الله عليه وسلم يم طول مخاطب شتاي عذاب ان مطالب جلدي جلدي عذاب ان مطالب كران يا عذاب سمتل جلدي مچاون ولولا اجل مسمى يمن فنيت اگر ن اسيه تم خطر وقت مقرر لجا عمر عذاب تل اسي يمن خبر كر عذاب احمد ولا ياتينهم تو سو عذابی ضروری من پیٹ بگتا اچانک وهم لا یشعرون یل زنن تم خیال شعوری ایسن یستعجلون که بلا عذاب یم چی امپتی جال دیمت سیوان عذاب سی متعلق و ان جهنم یل زن پویس پر جهنم چو لمحیطتن بالکافرین یتن منکرین حقن پانیس گیر سبز اینیت یوم یا سدو یم دوزن یک شاهم العذاب یم دوزن سوی عذاب یمی که مطالبه کران چو سو ولی من من فوقهم پیٹ کنتے ومن تحت ارجل کم کھرو تیل تی ویقول ام پت یہ ون ایمن اللہ ترہ فرمائے زوکو ما کنتم تعمل چکی ون مز تم کوئی یہ کیا ساتھ دنیا سن عمل اسم کرن یا عبادی اللہ دین آمنو اس لئے ایم یعنی مومن بندو ان اردی واسی زنیو کہ میون زمین چھ سٹھا وسی فا ایا یا فعبودن پس کریب صرف صرف مینی اس بندگی
Kullu nafsin dhaikat al-maut. Har kans nafsas mautat dhaikat maz chakun. Summa ilayna turja'un tampat pa sahadnis vaapsi akal meekun. Walladina amanu bantim lok yumudun iman on. Wa amilu salihat bish niyakam likaran. Lanu bi vi annahum nal jannati gurafa. Timun basavokas jantas ne bag jantakin bagan maz tadin bala daran maz bala khanan maz tajri min taht al anhar yumo tilkin naharat joya san rawandama khalidina fiha yatmazan tim hamis rozan ni'ma ajr al amilin kota rut badla asiman rus amlakan balan khatri alladina sabaru tajim tim ayyamo dunyas mas sabr kor wa ala rabbihim yatawakkalun bihim dun Pannisip parvadigara sa mukamal barosat tawakkal karanchi. Sadakallahu al-azim. Yaman ayatan tichu ayat, tika suru al-ankabut chu, makki suru, makkas munazil kumut. Tati imsaat ahansar sallallahu sallamun nubotak elan farmo, ampatis davet din divan. Davet kya az? Ekis kada espatirin iman suj maliki hakiki. Ta suj sabshib kurim su manyun. Tam pot jucăvi, tam se cun sar, tam se zi bandagi, tam se zi bandagi mal matar, în beca și rie kente. Deci, khalik șosui, tam se bagal justi ce adunia, skainatram, zemin, asman, tam se siri makluk. Izle tu jucăvi, se khalik ascun. Eu sunt mesaj. Am pot asuiti e mesaj, că eu sunt dunia zindagi și arzi, e tot imtahan. Ia dunia sunt zi tu kiriu. Niki ia bati, e sorry record. Marna pat imsa tu maran te marna se dicun dar insan khatam gasan na chu duniya kitma khatam gasan bol ak waq akhirzan allah tala zamin asma khatam kar be wujood asm zain ain pat ye mujun ta san insan timan kar be zindagi bakshak tam pat ta te hisab dun timan amalan yem dan tam ya duniya mas karmi ta tam mutabiq ase inam ikram te ek taraf ta dem taraf saza te im bur amal karan wal ta kafir mushrik pat osuti یم ساتیم کانہ کانہ جو سمجھانو اس ما ابو بکر صدیق عمر فاروق حضرت علی کرم اللہ تعالی وجهه ام قسم انہوں لازم ان طرح حضرت خباب بن ارت حضرت صہیب حضرت بلال دی مستم پاک باز مدن اس کا پھر غور فکر اس کا ایمان ہے سن مگر اکثر اس سے انکار کرن انکار ہی ہوتن بلکہ اس میں جیسا یہ دین حق کی آواز ہی ہمیشہ ختم کرنے تے دباون ام پاک نبی صلی اللہ علیہ وسلم سے مشن بالکل تحسنس کر یہ اس ہند ایجنڈا یہ دم تم تم خطر سے ان ہولی الائنسز بنائے مس ناپاک ازائن میں پرابلم باہمی تعلقات تو یہ سب جس کا کون سا قران شریف وہ یہ بیان کریں کہ انسان تو انی وقت کا پر ایمان اگر تو ایمان انی اس تن خط کامیابی ات مس اگر من تو پیغام حق سے انکار کرے تو کہ تو چھ سمجھان تے تو چھ نے نبی وچھان تے ان سے تعلیمات چھ بوسن ان سے زندگی چھ بروٹ کن بالکل آیا اگر ام پتی سوری سوچ سمجھ تو انکار کرے تم ایک انجام اس تو ان خطر بر تم ایک خطر قران سے مثال ہے وچ پتی میں اقوام من مست یہ موزن پنس وقت کے نبی سوچ ایمان ان اخر گئی تمے کامیاب یہ موزن تین نبوت تے رسالت انکار کر تم گئے برباد تم پر سزا عذاب تم پر اس لیے تو کافر ہو ایسا مین پن پن بچے تم کہری الہی نش تو یم کافر اس اتھ ہٹ مزاق بنا تم اس اس یہ چھ پرانی وقت کی اسا تر اول پانچ کا تھنا پرانی وقت اس وقت گسن زوری چور وری پانچ سر پتہ اتھ اس وقت چور پانچ یہ بوزن عذاب اس مش زہ عذاب ایوان اے محمد صلی اللہ علیہ وسلم تو کمن عذاب یم مانن اشین مانن کین اسا عذاب کین ام پت ایت ورن تہن دل دکھاوان تے اللہ تعالی سن احکامات مذاق اڑاوان تے اد قران شریف بار بار جواب اگ جواب مستحکم جواب اوسی ایس تعجب کت اس سوجو تہ کو نبی رحمت بنت تاکہ دیو تہ رحمت دعوت اللہ تعالی سن خوش نود دعوت کامیابی دعوت تاکہ تہ پر صدر رحمت برکت اتا امی قران پر ایمان تے رسول صلی اللہ علیہ وسلم پر ایمان نصیب تعجب چھ تو چھ سر رحمت ٹھکراوان سو چھ نو قبول کر تو چھ تا برکت سمس نبی اس ون مانگان نہ اسمن اس پر ان زحمت رحمت کی نبی اس رحمت مانگان کیا تے تے مس اشن تو رحمت ضرورت اس ون چھ عذاب ان سو نہ رحمت بجے ان تے پر سو زحمت کچ اس تعجب چھ کت یہ کس عقل ول کر یہ حرکت تت پس منظر سمسم آیات نزول کہ وہ یستعجلونک بالعذاب یم چھ رحمت اس نہ امیدوار
قرآن کے ذریعے ایسا نہ تات یمن فکر دم یمن دیوار کرن مطالب ٹھٹ مزاح کر کے اسن کھنگال تر ام تے عذاب کچ یم تے عذاب جلدی مچاون اتھا جواب دین عذاب چھ نہ ملن انسان سن مطالبس پٹ کیت عذاب چھ اللہ تعالی سس ڈیوائن کیلنڈرس مز فکس ٹائم کات قومس کتا محلت دین کمس فردس کس کال سے محلت دین تا ام پت کارت مس کوستن کتا بیسن اپورچن ٹائم ییٚمہِ پَزَن تٔمۍ سُنٛد محلت ختم گژھِ تٔمِس پٮ۪ٹھ کَر واجِب سَپدان چھُ سُہ چھُ اللہ تعالیٰ یوت زانان سُہ ہیٚکہِ نہٕ تُہٕنٛدِ تُہۍ ہیٚکِو نہٕ سُہ ڈِٹرمِن کٔرِتھ کینٛہہ تہِ تی چھُ یِوان وَننہٕ کہِ وَیَس تاجِلوٗ نہ کیٛاہ بِل عذاب اے محمد صلی اللہ علیہ وسلم یِم چھِ تۄہہِ برونٛٹھ کَنۍ عذاب چھِ جلدی کَران عذابٕچ خٲطرٕ جلدی مَچاوان وَلو لا اجل مُسما اگر نہٕ تَمہِ خٲطرٕ وقت مُقرر آسہِ سُہ وقت مُقرر کیٛاہ گوٚو سُہ چھُ خۄدا اَسہِ معلوٗم سُہ ہیٚکو نہٕ تُہۍ ہیٚکِو نہٕ تُہۍ زٲنِتھ سُہ ہیٚکہِ نہٕ ہٮ۪کو نہٕ أسۍ زٲنِتھ سُہ ہیٚکہِ نہٕ دُنیُک کانٛہہ سُہ ہٮ۪کَن نہٕ اَمبیا تہِ زٲنِتھ تہٕ یہِ چھُ خۄداے سُنٛد کیلنڈَر خۄداے سٕنٛدِس علمَس منٛز تہِ گژھِ سُہ علامہ الغیوٗب چھُنہ سُے سُہ چھُ نہٕ غیوٗب مطلب گوٚو سُہ چھُ دِلَن حال تہِ زانان زٮ۪وَن ہُنٛد کال تہِ زانان تٔمِس چھُ ہر کانٛہہ چیٖز معلوٗم تہٕ عذاب تہٕ یُن تہِ چھُ تَمی علمہٕ تہٕ حِکمت مُطابِق کَر چھُ یہِ سُہ تٔتھۍ چھِ وَنان اجل مُسما کہِ وَلو لا اجل مُسما اگر نہٕ آسہِ ہے تَمہِ خٲطرٕ اَکھ وقت مُقرر لجا احمد عذاب تیٚلہِ آسہِ ہے یِمَن خبر کر سُہ عذاب آمُت مگر تَمہِ مطلب گوٚو نہٕ سُہ عذاب یی نہٕ کِہیٖنۍ اَتھ چھُ ڈِلے گژھان یِم چھِ وَنان یِم چھِ اَسان دَپان سُہ کَتہِ آو نہٕ عذاب وَلہ یا تِہن ہُم سُہ یی ضروٗر یِمَن پٮ۪ٹھ سُہ عذاب اگر یِم اِنکارسٕے پٮ۪ٹھ روٗد قٲیِم سُہ یِمَن ضروٗر بَگتا مگر یہِ سُہ اچانک وُہُم لا یَس چھُ ییٚمہِ ساتہٕ یِمَن تَمیُک خیال آسہِ یَتھ قۄران شریٖف وَنان چھِ بیاتَن آو ہُم کا اِنُن سُہ عذاب یی یا تہِ آسان راتھ کیُتھ خۄفتہٕ شیٚنگِتھ نیٚنٛدرِ منٛز آرام منٛز مَزَس منٛز نَتہٕ دۄہلہِ آسان پَنٕنِس کارَس کامَس منٛز دُنہیٖکٮ۪ن مَشغوٗل لَہو لنٛگرَس منٛز لٔگِتھ سُہ عذاب ہیٚکہِ تَمہِ ساتہٕ دِتھ یہِ چھا سورُے کَہفَس منٛز اوس پوٚرمُت تہٕ یَس تاجُلن کٔبِل عذاب یِم چھِ نبی صلی اللہ علیہ وسلم تۄہہِ عذاب چھِ جلدی مَچاوان تۄہہِ برونٛٹھ کَنہِ وَلو لا اجل مُسما اگر نہٕ آسہِ ہے تَمہِ خٲطرٕ وقت مُقرر لجا احمد عذب تیٚلہِ آسہِ ہے یِمَن پٮ۪ٹھ سُہ عذاب آمُت وَلہ یَتہِ یِنو مگر سُہ یی ضروٗر یِمَن پٮ۪ٹھ عذاب بَگتا اَچانک سُہ چھُنہٕ وارنِنٛگ تہِ تَیار روٗزِو کٲلکٮ۪تھ چھُو عذاب یِنوُن سُہ یی اَچانک وَہُم لاجہ روٚن ییٚلہِ نہٕ یِمَن اَمیُک خیال تہٕ شورُے آسہِ یَس تاجُل کٔبِل عذاب یہِ بوٗزِتھ تہِ ٲسِن تورِ بیٚیہِ وَنان ہے یِم کَتھ ہَسا ٲسۍ بوٗزمٕژ اَہن سُہ کَتہِ چھُ عذاب رحمتَس ٹھُکرٲوِتھ زحمت مَنٛگان وۄنۍ یَس تاجُل کٔبِل عذاب یِم چھِ اَمہِ پَتہٕ بیٚیہِ عذاب تہِ جلدی مَچاوان وۄنۍ اِن نہٕ جہنما لَمحیٖتَن بِل کافرین حالانٛکہِ جہنم چھُ یِمَن کٲفرَن پوٗرٕ پٲٹھۍ گیرٕ کٔرِتھ یعنی یِم اعمال چھِنا وٕنکٮ۪س کَران یہِ چھِ نہ پنٛنہِ خٲطرٕ یِم پانَے جہنمُک نار تَیار کَران جہنمُک زیُن أنٛدٮ۪ن کَران بدمٲشی کَران شراب نوشی بدکٲری یہِ چھُ جہنمُک زیُن یِم تھاوان تَیار پنٛنہِ خٲطرٕ یَتھ منٛز یِم گیرَس منٛز چھِ سوٗد خٲری کَران غریٖبَن پٮ۪ٹھ ظُلم کَران کورٮ۪ن زِندَے دَفَن کَران یا کُفُر تہٕ شِرک تہٕ باقٕے کَران یہِ چھُ سُہ چھُ یِوان وَننہٕ یِم چھِ عذابٕچ جلدی مَچاوان وۄنۍ اِن نہ جہنما لَمحیٖتَن بِل کافرین ییٚلہِ زَن سُہ جہنم چھُ یِمَن کٲفرَن پوٗرٕ پَنٕنِس لَپیٹَس منٛز نِتھ یوم یکشامُن عذاب ییٚمہِ دۄہ زَن سُہ عذاب یِمَن وَلہِ تَمہِ دۄہ تَرِ یِمَن فِکرِ تَمہِ دۄہ تَرِ فِکرِ یہِ ٹھٹھٕ کَرُن کیٛاہ گوٚو عذابَس ٹھٹھٕ کَرُن مَزاق کَرُن کیٛاہ گوٚو اے محمد اَنتہٕ عذابا تَمہِ ساتہٕ پَشتاوان تَمہِ ساتہٕ یِم ڈٮ۪کَس ژَنجہِ تَمہِ سۭتۍ ژاپَن یِم پَنٕنۍ وُٹھ زٮ۪وٕ کھٮ۪ن واویلا کَرَن مگر سُہ واویلا یِکھ نہٕ بَکار یوم یکشامُن عذاب یِم چھِ آز ٹھٹھٕ کَران ییٚمہِ دۄہ سُہ سُہ عذاب یِمَن وَلہِ مِن فوقہٕ یِم پٮ۪ٹھ تہِ آسٮ۪کھ سُے عذابٕے نارٕے وۄنۍ مِن تَتھ تہِ اَدٕ تیٚلہِ تٔلۍ کِنۍ تہِ آسہِ نارٕ یَتھ قۄران چھِ وَنان چھِ نارکُے آسہِ وُرُن تہِ نارکُے آسہِ وۄتھرُن تہِ وۄنۍ یا کُل اَمہِ تَمہِ پَتہٕ یِمَن وَننہٕ تُہۍ ٲسِو نہ وَنان عذاب کَتہِ عذابُک مَزٕ چھِ زوٗکو مَا کُن تِم تامَل وۄنۍ کیٛاہ چھِ مَا کُن تِم تامَلُن تی یہِ تُہۍ دُنیاہَس منٛز کَران ٲسِو تُہۍ ٲسِو نہ یہِ عذاب منٛگان أکۍ کیٛاہ چھُ یِہوٚے کیٛاہ کھٮ۪وان مَزٕ تُلِو عذابُک لُطفا تُلِو تُہۍ تہٕ یہِ چھُ اَتھ پَسہِ منٛزَر اَمہِ پَتہٕ یِوان وَنُن یا عبادِ اللہ دیٖن آمَنو اے ایمان والیو اے میانیو تِمو بَندو یِمو ایمان چھُ اوٚنمُت اِن نہ اَردی واسیا میون زٔمیٖن سٮ۪ٹھاہ وٕسی فیا یا فابُدُن بَس میٲنی یٲژ بَندگی کٔرِو اَمیُک وَنہِ کیٛاہ گوٚو اَمیُک مطلب چھُ اَتھ چھُنہٕ پَسہِ منٛز زانُن مَکَس منٛز ظُلمہٕ سِتَمَس موٗمِنَن پٮ۪ٹھ کوٗتاہ قہر تِم چھِ أسۍ بار بار واقعہ پٔرمٕتۍ تہِ بوزان تہِ بار بار دۄہران سُہ کَتہِ گژھان چھِ پَتہٕ سُہ اٮ۪فٲٹ ڈایلیوٗٹ ہیوٗ گژھان تہِ چھِ أسۍ پَتہٕ زِندگی ٲس أزیٖرَن گٔمٕژ تِہٕنٛز
یست تج ایچ امتحانک ایمانک امتحان آسان سری چن وطران تی امتحان آسان کیش پاسیمت آسان تیم چه حوصله پرتان تی تیم شونه اچی چه پن پن اچی مز کارن من کیا کارم که هر روز تی تی عذاب تی سختی مشکلات مصیبت مگر قرآن حکم چه یم سات یست سیچویشن گسی تم سات چه قرآن شو بولن ایمان که ام سات چه ایک طرف چه وطن یا تو بسان چه یتم آرام تی آسان چه پن گر یا تو نوچه ایست آر ویست هوم از دی بیست گر ونده گر ساسا برنیر هنزا یہ چھ پز پھر ام پتہ ات مز ام سن خطر یہ پن زمین تنگ گھن امس مصیبت مشکلات ظلم ستم ہر وقت عزت آبروس پہ خطر ہر لحاظ ظلم کس وچان چس قتل مقامات پہ تو ماضی مز گو تو تمہ سات مکس مز ام سات قرآن ون امس یکس امتحان اک طرف آرام تو آسائش تو پن وطن دویم طرف خدای سن دین تو تم سن عبادت تیل کیا کرم تھی متعلق قرآن شریف ون امہ سات ون اے میان تمو بندو ایمان تہو پتہ ان اردی واسیا میون زمین ربسی یعنی اگر تھی یت سرزمینس من سختی محسوس گئی صرف ایمان کی وجہ تھی ظلم صرف نشان بنے تہن عبادت کرنک موقع یہ دن کھین تہ پہ جبر تو قہر سپدان میون زمین وسی گھو بیس سرزمینس کن یہ سا تھی پس منظر مجھے مسلمان ہند پہ جماعت احمد صلی اللہ علیہ وسلم فرمانس پہ وطن تروک تجارت تروک عیال اولاد بھائی بین سوری تروک وطن زمین تو ہر کان چیز امہ پہ گئی نا حبشہ کن سو سن چلائی وطن زندگی اخت چھ گھر گھرے یم سات تم نیران تہ تہ چھنا وچھمت تہ بوزمت تہ یم سات نیران کت پہ پتھ کن نظر کت مکس کن وچھت او شہران اے رب یہ چون سون وطن یہ زائس یہ بڑیس یہ زمین گو سانہ خطر تنگ اے رب اس یہ وطن تو قربان کر چانے دین خطر یہ مطلب کہ مومن وطن تراوان عیال تراوان سری اسلام یہ وطن تمہ سات قبول کور تمو من کتہ یہ مل ماجہ کافر مگر اخر مول موج تو تم ترے نا تم کتہ تم یم تم مول موج ایمان اولاد کفرس پہ تم پی نا تر زنان یم ایمان اوت خاندار ایمان تمس پی نا پن خاندار تر خاندار زنانس پہ شرک کفرس پہ تمس پہ یہ میرٹل ریلیشنز گئی نا بریک بلڈ ریلیشنز گئی نا ختم یم زن پن روزگار کھانا سبیلا اس مزور مشقت دکانداری کیسا ویس یہ سوری تر یہ ونان ایزی سیٹ دین ڈن یہ ون سہل اس پرو سبق سہل اس بوز از پور اس قرآن شریفس من سورہ ال عنکبوت یہ تھوت مگر اصل مطلب یمس یہ معاملات ام کس سچویشن درپیش تم سند خطر کیا یہ سہل کت کی مگر اسلام ون قرآن ون ایمان تقاض یم چیز تر اہل عیال اولاد وطن دوس احباب تجارت سکونت مگر ان اردی واسیا میون زمین بہت پہ ایمان کے تحفظ خطر وطن تر تھی ونان ہجرت نت آز تہ ہجرت کر آز نا کس سنی بھائی پن ساس بد یہ زن ہجرت کر ہجرت کیا گو اڑ دل تہ بمبے من تجارت سہ گئی سی گئی ہجرت تجارت خطر اڑ چھ امریکہ تو یورپس من ونکس ہت بد ساس بد مڈل ایسٹس من سعودی تو گلف سٹیٹن من سہ گئی نا ہجرت مگر سہ کس ہجرت گئی سہ گئی دنیا خطر ہجرت سہ گو روزگار ہجرت تس من ایمان کھا یہ آج بہت مدینہ منورس من نوکری کھانا بہت تمہ موجود مزاق سہ گوا مدینہ خطر ہجرت ایمان خطر سہ گو تک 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 تنخواہ میلان ثوکن پانچ سکن تنخواہ ات دپان ول گو بنیادی بیس موقع میس پہ تک عمرہ کرن تہ موقع مکہ گھن تہ موقع بنیادی ما گو تمہ خطر یہ امریکہ کس سفرس من دوران امہ سات تم کت بات اس حوصلہ اس بڑھان یہ نا حوصلہ شکنی اس تم کر مگر کن سات بے تکلفی تم سب لائٹر وین ون یم سات تم دین پہ کران تھی تھی بہت ون ٹھیک اللہ تعالیٰ تھن قبول زن تھی یہ کران غیر مسلمان امریکن باقین تک اسلام واتا اوکے دیٹس گڈ یہ ایپرشیبل مگر پنہ جائیں ون بہت اخت اصلی ما آئی تھی گھر پہ امہ خطر کھین یہ ضمن فائدہ تھی تلان تھی آئی روپیے کمانے خطر کار تو بنگل بنانے خطر
پنون مستقبل فیوچر بنان کرد دنیا نیست دین حساب بنو من اومو که دست ول مشکل بنا تا پر نماز تے تے پنن ہجرت گئی س فی سبیل اللہ اس یت للہ یت اس کا عبادت سن قبول اس للہ یت اس چاہے حج اس عمرہ اس نماز اس یا زکات اس گری پرو یا کا چیز یت سامنے یا ایوری تھنگ فار دی سیک اف گاڈ وطن ترون ہجرت کو سے سو جنگ تو سو جنگ یوز قران شریف نو وقاتلو فی سبیل اللہ یوز اللہ تعالی سے وعدہ مزے کرن نہ تو وطن خاطر نہ پر اقدار چمکانے خاطر نہ کہتے ملکن پر شارن پر قبضہ کرنے خاطر سوچ اک جنگ ات سمگو سو دنیا خاطر جنگ کر ہائے قران شریف نو حج اس متعلق آیت نمبر 196 البقرہ و اتم الحج والعمرۃ لله عمرۃ حج کر و اتم الحج والعمرۃ لله اللہ ترسن کر اگر تات من بدل کا مطلب لله نے بھی پانی کا تو حج کر دنیا کا یا کوئی نہیں کرتا دیٹس ناٹ ایکسیپٹیبل یہ تو یہ دس قران شریف میں صدقات تے خیرات تے گڈ لله یت سو کو تو صرف اللہ ترسن رضا خاطر نت خرچہ انسان کروڑ خرچ آسان مگر اگر تس من ادر دین گاڈس ول آس یا تم سن اللہ تعالی فرمان بری بدل آ سکون سو گو ٹھیک سات کر گری پروری کر مگر تس چھ ریوارڈ اس کام خدا سن خاطر کرنی سو گری ریوارڈ تم کا شخص کم محنت کر کم نوکر چھ کس کاج بادشاہ تس تم ملازم سو تم سن خاطر کا کام تم حکم تا گ ا تم میل سودی بادشاہ تم تن کا تم سی کو تن انعام تن کا علاوہ تے بیاکھ تہ کری مگر سہ پنہ مرضی تمہ تہ کیاہ ہم نش پنہ مرضی تہ خوش کرن تہ کر سوزن گچھ ایم سی میں دہس تن کدہ بس کرام چھ کوتہ میں نہیں موجود سوزن پنہ مرضی ان تہ بہ یہ خوش کر تہ میں نش کوس کیاہ چھ چھ مگر سوزن منہ نہ جناب یہ ایم کو تی کر می تہ ایم اس انان تہ می کیاہ زن یہ نہ گون انصاف ون نس سو بوچ ایم کر می انہ کتر تہ بج مس انان چھ کر پنہ کر گسان چھ کر دنیا کتر سان تہ کچھ انان تو اس لیے یتنس میں ومن اے ایم یا عباد الذین آمنوا اے میانے ایمان والے بندو ان ارضی واسیہ میون زمین چھ وسیع فئی آیا فابلن بس کری میانی اس بندگی یعنی امی بندگی ہی قائم تھانو قدر پن ایمان کے تحفظ قدر اگر تو پن وطن تی پی تراؤن میون زمین چھ وسیع بکر پانے تاہی وات روزگار چھ وات تے تو باقی وات تے تو مگر اتمت لکھا دل چھ سم واقع حضرت موسیٰ علیہ السلام اس متعلق ییٚمہِ ساتہٕ حضرت موسیٰ علیہ السلامس اللہ تعالیٰ ہن نبوت عطا کٔر یہِ چھُنہٕ قۄران شریف تھٲیزِ خٲطرٕ قۄران شریف یہِ واقعہ وَنہٕ بہٕ یہِ چھُنہٕ قۄران شریفس منٛز یہِ چھُنہٕ قۄران شریف یہِ چھُ رِوایتن حدیٖث چھُنہٕ مےٚ نظر گوٚمُت کیٚنٛہہ تہِ اتھ متعلق حقیٖقت یہِ چھُ رِوایتن منٛز بیان آمُت کرنہٕ ییٚمہِ ساتہٕ تٔمۍ نبوت گٔے تمہِ پتہٕ کوٚر تٔمِس خۄدایَن حُکُم ژٕ بنووُکھ نہٕ پیغمبر تتھ ریگِستانس منٛز ژےٚ چھُ پوٚرمُت سہرس منٛز ژٕ گژھ فِرعونس یہِ دعوت دِنۍ تٔمۍ کَریو عرض سُہ چھُ مضبوٗط بہٕ کِتھ پٲٹھۍ کَرٕ آز ٲخر آز حُکُم اَمہِ پَتہٕ چوٗنٛکہِ سُہ اوس نہ درٛامُت تٔمۍ پنٛنہِ ٹٮ۪نٛٹہِ منٛز ییٚتہِ نہٕ زَنانہِ ووٚنُن پنٛنہِ گَرٕ واجہِ حضرت صفوٗرَس ووٚن مےٚ چھِ دوٗرِ نار ہیوٗ گژھان نظرِ مُمکِن چھِ اَتہِ مِلہِ مےٚ کیٚنٛہہ رہنمٲیی نَتہٕ اَنو تیوٚنٛگلا ویوٚنٛگلا تہٕ مگر تور وٲتِتھ تور چھُ یہِ نار اوس نہٕ خۄدا سُنٛد گاش ییٚمہِ زَن بہٕ بُلاونَس پانَس کُن نوٚبوت آیتا کَران اَمہِ ساتہٕ تِم نوٚبوت آیتا کَرنہٕ تٔمۍ ساتہٕ حُکُم ژٕ پَکھ ژٕ گژھٕ وۄنۍ فِرعونَس کٔر حضرت موسیٰ ہَن کَریو عرض اے رۄبہٕ مےٚ چھُنہٕ عیال تہِ تِمَن کیٛاہ کَرٕ بہٕ میٛٲنۍ گَرٕ واجٮ۪ن تہِ سۄ چھِ مےٚ ٹٮ۪نٛٹَس منٛز تھٲومٕژ تہٕ بیٚیہِ تِہُنٛد تہِ چھُ مےٚ خیال کَرُن تِمَن کیٛاہ بَنہِ بہٕ لَگہِ أتھۍ سۭتۍ مَزٕ تہِ حُکُم سَپدُس مےٚ دیُت وَنہِ ژےٚ اَسُک آسُک موزٕ أکِس چھِ برونٛٹھ کَنہِ یہِ پَل لاے اَتھ پٮ۪ٹھ ضرب اَتھ آسہٕ ضرب حضرت موسیٰ ہَن کوٚر حُکُم تَمہِ لایہِ زَن اَتہِ پھوٚٹ یہِ پھوٚٹ اَتھ منٛزٕ تَلہٕ درٛاو بیٛاکھ اَکھ پَلہ اَکھ یُس مےٚ پَل آسان چھِ یا ڈِفرَنٛٹ لِیٲرٕس یِمو زَن جِیالجی پٔرمٕژ تِمَن چھِ تعریٖف فِکرِ اَتہِ وٕچھ اَتہِ آس حُکُم وۄنۍ لایہِ اَتھ پَلَس تہِ ضرب یُس أنٛدٕرۍ کِنۍ وٕچھُتھ تٔمۍ لوگ تَتھ تہِ ضرب ییٚمہِ ساتہٕ ضربہٕ تَلہٕ کَنہِ بیٛاکھ بٔڑ کَنہِ اَکھ آس وَنان أمۍ موسیٰ اَتھ کَنہِ تہِ لایہِ ضرب ییٚمہِ ساتہٕ حضرت موسیٰ علیہ السلامَن حُکُم خۄدا ؤنِو تَتھ تہِ ٹاس ووٚن اَتہِ چھُ اَکھ کُستام کیوٚمہ بَڑٕ مَزٕ سان بِہِتھ کھٮ۪وان کیٛاہ تھام گاسہٕ ہیوٗ کیٛاہ تھام کھٮ۪وان یہِ چھُ بَڑٕ زَن نہٕ کِہیٖنۍ گوٚمُت چھُ یہِ کَتہِ منٛز چھُ کَنہِ منٛز چھِ کٔنۍ تَتھ منٛز چھِ کٔنۍ تَتھ منٛز بیٛاکھ کَنہِ تَمہِ أنٛدرٕ کَنۍ چھُ حظ موسیٰ چھُ ہَر آسان اے موسیٰ
یاتہ کاشر پٹھ اس بس مثال بنوم بڑس مثال مگر پتہ چھن کی سو اللہ تس کے کین تل کس کے مسری سکت ما استمج ام اس من ام اس جیل میں مس پالس مس پال تم مس پال تاس مس بیا خپل تم پتہ تس مس کیو ما سو مرسان کہ یل مت تم سو رزق تن ست تگین مت چرس اہل یا ہست تگین رزق تن سی ہت پن تہ اس فکر کر سو چن چن کر یہ چھ تمی نے ناردی واسیہ میون زمین چھ وسی فیا فابن پس میانی بندگی کر وندن میانی یس بندگی کر تو اے مومن اب تو بی موت یہ یہ نو ول یہ چھ تو نیر گہ تا یہ موت والا کون تم فی بروج مشیدا اگر تو بڑن محلن مزہ تا ملگو تو بچ موت نش موت وقت مقرر ہر کس موت مزہ چکن تم چھ نش بے خوف سبن کل نفس دای کتل موت هر کس موتک مزه پکن چکن سو مای لینا ترجعون تم پتو اخر اسی کن سر نیز واپسی والذین آمنوا و عملوا الصالحات مو یم ملکو ایمان اون بیکر کرست عمل ته مون ته موتن یم مون کی رست مون ته موت ینون و ایمان تن ایمان زندگی گذر به اعمال صالح ته مون ته موت موت نیس مش کم بری موت نیس نه انبیا موت نیس نه انبیا انبیا زن کار موت نیس کم هر کس مزه چکن مگر امہ پتہ کیا گژھہِ والذین آمنوا وعملوا الصالحات وہی ملکو ایمان اُن بیٚیہِ آسن رٕژ عملہٕ کرِمژٕ لنبوی انہم من الجنت غرفا سُہ بساونس تٔمِس کوٚر اسہِ ٹھِکانہٕ فراہم جنتہٕ کٮ۪ن باغن منٛز بجن بالا خانن منٛز تھدٮ۪ن عمارتن منٛز یعنی چھُ آرام آسٲیش ہُنٛدکھ انداز بیان یِوان کرنہٕ تجرمے تحت رن یمو تل کن جوی تہ نہر آسن روا دوان یعنی یم زن آرائش روحانی سکون فراہم کرن من جسمنی راحت عطا کرن ول چیز آسن خالدین افیا یتھ منز تم ہمیشہ روزن تو نعم اجر العاملین کوتاہ رت بدلہ یمن عمل کرن والن یس زن تمن میلہ کوتاہ رت بدلہ کیاز میلہ یمن بدلہ یہ چھ ون ہجرت کرن خاطر تلقین کرن یا یتھ بنیادس پیٹھ گۄڈ حبشس کن ہجرت گٔے تمن اگر تُہۍ ایمانس پٮ۪ٹھ قٲیِم روٗزِو رٕژ عملہٕ وٕچھو تۄہہِ کیٛاہ اجر چھُ میلان وول اگر زن سختی تہِ ییٚتہِ گژھِ وتن پیوٚو ترٛاوُن عیال پیوٚو ترٛاوُن باقٕے سہوٗلیت پیٚیہِ ترقی کرنہِ تہٕ نیٖما اجر وٕچھو کوتاہ تِمن میلہِ تِمن تِمن اجر عمل کرن والٮ۪ن کوتاہ روٗد بدلہٕ چھُ میلان وول کیٛازِ میلکھ تہٕ اکھ گوٚو ایمان وٲلۍ چھِ عمل صالح کرن وٲلۍ چھِ بیٛاکھ کالٹی اللہ زِنا صبر یِم چھِ تِمو تہِ گٔژھ یِمو کوٚر نہٕ صبر یِمو کوٚر نہٕ برداشت سختی تکلیٖف ظُلم سِتم ترقی وطن جُلاے وطنہِ پٮ۪ٹھ کوٚرُکھ نہٕ صبر سہوٗلیت کَرٕکھ نہٕ ترق گرٕ بار ترٲوِتھ اَمہِ پَتہٕ وَتن پٮ۪ٹھ بیابان اجنبی دیسَس منٛز ٲخٕر سختی یِمو اللہ تعالیٰ صٲب یِمو صبر کوٚر وَ علی ربِہِم یتوکلون یِمو پَنٕنِس پروردِگارَس پٮ۪ٹھ توکل تہٕ بروسہٕ کَرَن والٮ۪ن وٲلۍ چھِ تٔتھۍ بُنیادَس پٮ۪ٹھ ترٛووُکھ وَتن دوٚپُکھ حظ اللہ تعالیٰ چھُ اَسہِ سۭتۍ ییٚلہِ أسۍ تٔمۍ ایمان کہِ تحفظ خٲطرٕ پَنُن گَرٕ ترٛاوو آرام ترٛاوو سُہ أسۍ کَرو بروس توکل اللہ تعالیٰ سُہ کَرِ سانہِ خٲطرٕ سبیٖل تِمو کوٚر صبر تہِ پنٛنِس پروردِگارَس کوٚر بروسہٕ توکل تہِ تَمہِ کُے نٔتیٖجہٕ چھُ تِہنٛدِ خٲطرٕ آسان لَنہٕ بہٕ وَنہو میل جنت گوٚو رفا أسۍ بساووکھ تُہۍ ٹھِکانہٕ کَرو تِمن اَتٮ۪ن جنتس منٛز باغن منٛز تھٔدۍ بَرکھن تہٕ یِمن منٛز نہر تہِ آسان رَوان دِوان رُت بدلہٕ تہِ آسہِ یِمنٕے صٲبرن خٲطرٕ بیٚیہِ بروسہٕ کران والٮ۪ن مومنن خٲطرٕ صدق اللہ العظیم و صدق رسوله النبی الکریم والحمد للہ رب العالمین